السلام علیکم دوستو، مےٚ چھِ اُمید کہِ زِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، تُہۍ چھِو وٕچھان میٛٲنۍ یوٗٹیوٗب چینل، یَتھ زَن ناو چھُ پَنُن بوے۔ دوستو، یَتھ چینلہِ پٮ۪ٹھ چھُ تۄہہِ یِوان کشمیٖرَس رِلیٹِڈ ہر کانٛہہ اَپڈیٹ، اس لیے چینل کٔرۍزیو سبسکرایب۔ دوستو، تُہۍ وٕچھِو گۄڈٕنیتھٕے ویٖڈیو کلِپ، انشاءاللہ پَتہٕ کَرو أسۍ برٛونٛہہ کُن مزیٖد کَتھ۔ أمۍ حظ أنۍ اِنچارٕج اورٕ، اِنچارجن حظ ووٚن تٔمِس، دوٚپنَس، "أسۍ کَرو سٹرایِک، ییٖتِس کالَس نہٕ أمۍ سٕنٛز بٮ۪مار یی نٮ۪بر کَڑنہٕ ییٚتہِ۔" أسۍ حظ درٛاے أسۍ نٮ۪بر، مےٚ حظ کٔڑ موج نٮ۪بر۔ اَہَن حظ، أسۍ آے بَڑٕ اُمید سان، اَسہِ ما چھِ پَتہ اَسہِ کۄس پوزار ییٚتہِ۔ بہٕ حظ تھاوان موج نَس گَرِ، بہٕ کَرٕ ہا نہٕ علاج أمِس۔ تہٕ بیٚیہِ حظ اوٚن أمۍ اوسُس زٕ سٹار سِکیورٹی ہُنٛد۔ تٔمۍ حظ روٚٹُس بہٕ تہٕ بَس حظ پوٚو پَتھر۔ مار کٔمِس، ییٚمِس کٔمۍ دیُت مار؟ أمِس حظ یِموٕے ساری سکوٗٹی والیو۔ کینسر پیشنٹ چھُ یہِ۔ شرمہِ ہٕنٛز کَتھ چھِ، اَنفارچُنیٹ کَتھ چھِ یہِ۔ یا یہِ بِچارٕ چھُ ماجہِ سۭتۍ وٕنکیٚنَس۔ یا یِہُنٛد چھُنہٕ کٕہٕنۍ ییٚتہِ بوزنہٕ خٲطرٕ۔ مےٚ حظ کوٚر دوا حظ لیوٚکھ مےٚ یِمو اَتہِ ڈاکٹر صٲبَن۔ ڈاکٹر صٲب اوس یہِ حظ واریاہ ہمبُل، اللہ تعالیٰ ہَن کوٚرمُت نیک۔ اَتہِ حظ دیُتُکھ وۄنۍ دوا، کاوُنٹرَس پٮ۪ٹھ حظ چھُ پٮ۪وان یہِ بَناوُن، پَتہٕ پٮ۪وان پیشَنٹَس لاگُن۔ ٹھیٖک۔ گۄڈٕنیُک بیڈ حظ اوس سَر اَسے۔ یِم حظ سَر اَسہِ سۭتۍ آیہِ بٮ۪مار، تِم حظ درٛاے تہِ۔ ٹھیٖک۔ دوٚیِم، یِم حظ آیہِ پَتہٕ دوٚیِم، کٲشِر پٲٹھۍ دوٚیِم راوُنٛڈ حظ لوٚگ وۄنۍ، أسۍ چھِ وۄنۍ تَتنَس۔ باقٕے پَتہٕ حظ گٔے بدقٕسمتی، مےٚ ووٚن یِمَن یہِ دوا کیٛاہ چھُ؟ دوٚپُکھ حظ، یہِ بَنہِ ییٚتہِ کیٛاہ، یہِ بَنہِ پرٛایویٹ۔ بہٕ حظ درٛاس نٮ۪بر، مےٚ حظ اوٚن میڈیکل شاپ پٮ۪ٹھ یہِ دوا، یہِ حظ آو نہٕ زیادٕ کینٛہہ، یہِ حظ آو 50 رۄپیَن۔ پَتہٕ حظ گٔے بدقٕسمتی، مےٚ ووٚن أمِس اَتہِ سِسٹَر چھِ اَتہِ کاوُنٹرَس پٮ۪ٹھ، مےٚ دوٚپمَس، "سِسٹَر، مےٚ ؤنۍ تو یہِ یَتھ کیٛاہ لیوٚکھُو تۄہہِ، یہِ ٹِک کیٛاہ ترٛووُ؟" مےٚ دوٚپمَس، "اگر تۄہہِ یہِ نِشان ترٛووُ یَتھ، اَمیُک مطلب کیٛاہ گوٚو؟" دوٚپُکھ حظ، "اَسہِ چھِنہٕ ییٖژاہ پریشٲنی، أسۍ چھِنہٕ گورمٮ۪نٛٹَن اَمہِ خٲطرٕ تھٲومٕتۍ۔" یہِ گوٚو، بہٕ ہسا ژٔٹٕن چِٹھۍ لگاوُن کھۄربانن منٛز۔ لوٗکھ حظ، پبلِک حظ آے اورٕ پٔکِس پیٚٹھۍ۔ مےٚ یورٕ حظ أمۍ حظ بُلٲے، أمۍ حظ تھوٚو دوا ووا سٲری بٮ۪مار أتی، دوٚپُن حظ، "بہٕ بناوَن یہِ ژےٚ دَوہٕے۔" سۄ چھِ اِنچارٕج اَتھ کیبنَس، آنکالجی چھِ سۄ اِنچارٕج۔ تِمو کیٛاہ ووٚن، علاج چھُ کَرُن؟ اَہَن حظ، آ۔ کیٛاہ ڈیجوٗن ہاسپِٹل چھُو تۄہہِ؟ اَہَن حظ، أسۍ آے بَڑٕ اُمید سان، اَسہِ ما چھِ پَتہ اَسہِ کۄس پوزار ییٚتہِ۔ بہٕ حظ تھاوان موج نَس گَرِ، بہٕ کَرٕ ہا نہٕ علاج أمِس۔ کینٛہہ چھُنہٕ پَرواے۔ ژٕ کیٛازِ چھُکھ ہٮ۪وان؟ ہے، علاج دیُن حظ چھُ اللہ تعالیٰ سۭتۍ۔ ژٕ کیٛازِ ہٮ۪وان ٹٮ۪نشَن؟ چلو دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کلِپ۔ دوستو، وۄنۍ کیٛاہ چھِ تُہٕنٛز راے اَتھ بارَس منٛز؟ کمنٹس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ دوستو، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب۔ انشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس اپڈیٹس منٛز، توٚتام بِہِو تُہۍ تہِ رۄبَس حوالہٕ، مےٚ دِیِو اِجازت، اللہ حافظ۔